تعالیٰ دِژمٕژ یتیٖم ڈرٛیوَر حضرات رِکاڈ چھِ گاڑٮ۪ن منٛز بوزان. بوزُن گژھِ, یہِ چھُ حرام حظ, یہِ گژھِ نہٕ بوزُن کینٛہہ. مگر تِمن ڈرٛایورن یِمن أسۍ اوٚچھوٗت نظرو سۭتۍ چھِ وٕچھان, ڈرٛایورن منٛز چھِ عٲمِل. اَسہِ پَزِ نہٕ أکِس پٮ۪ٹھ اطلاع کٔرِتھ سورُے کُمبَے کَرُن خراب کینٛہہ. ڈرٛایورن منٛز چھِ باصلاح, ڈرٛایورن منٛز چھِ نٮ۪ماز پَرن وٲلۍ. عام اِنسان چھُنہٕ سُہ نٮ۪ماز پَرُن کینٛہہ, مگر أمِس چھُ ناو درٛامُت ییٚتہِ وستا مقصا. ییٚمِس ژٕ اوٚچھوٗت نظرِ وٕچھان چھُکھ, یہِ چھُے مُقرم, یہِ چھُے محترم اَز دربارِ حضرت اللہ. تِکیٛازِ رۄبَن فرمو مالدار چھُنہٕ محترم, غریٖب امیٖر چھُنہٕ محترم. پَتہٕ چھُ آمُت اِن اکرمکم عند اللہ اتقاکم, اللہ تعالیٰ ہَس نزدیٖک چھُ بُزرگ تہٕ محترم تہٕ مُقرم سُے یُس مُتقی تہٕ فرما بردار آسہِ. یِمن ڈرٛیورن چھُ وَلہ خوف گژھان, ییٚمہِ ساتہٕ مولزم چھِنہ آسان دِوان, یِم چھِ تَمہِ ساتہٕ پَنُن ٹیپ رِکاڈر کران میوٗٹ, یِم چھِ میوٗٹ کران. أسۍ وَنو کہِ أتھۍ بانٛگی دوران چھُ یِمن خوف گژھان حضرت اللہ. مگر یِم وٕنۍ آز کل سانٮ۪ن نِکاح منٛز گژھان تِم چھِنہٕ تسلی منٛز گژھان. جُمعہ دۄہ فرمو نبی صلی اللہ علیہ وسلم, مےٚ پٮ۪ٹھ ٲسۍ زیو کثرت سان دروٗد پران, مگر آز کل چھِ کثرت سان گٮ۪وُن پران. اِنا لِلّٰہِ وَاِنا اِلیہِ راجعون. ییٚتہِ چھُنہٕ جُمعہ دۄہ کٲنٛسہِ احساس گژھان نَوَن بَجن تام, دَہن بَجن تام گٮ۪وُن کرہو بنٛد. اور مسایہِ تو آنی تِمن نِکاحن تہٕ تِمن رِشتن کَتہِ دی مضبوٗطی رۄبہِ کاینات. اس لیے گژھِ یوٗت تہٕ تیوٗت کرُن کوٗشِش پَنُن مقام, پَنُن مرتب, پَنُن عزت سمجھ اور پَنُن خوف تھاو یاد, مقامِ ٲخرت تھاو یاد, بیٚیہِ تھاو پَنٕنۍ قبر یاد. اللہ تعالیٰ دِیِن سارنٕے مُسلمانن عمل کرنُک توفیٖق.